پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ کٲشرٮ۪ن ہٕنٛزِ تحریک آزٲدی دباونہٕ باپتھ پننِس ظٲلمانہٕ فوجی طاقتس سۭتۍ تمام تر یژھ تہٕ سامرٲجی حربہٕ استعمال کران۔ حُریت رہنُماہن سان ییٚتہِ ساسہٕ بٔدۍ کٲشِرۍ اپزٮ۪ن الزاماتن تحت گرفتار کٔرِتھ کٔشیٖرِ نٮ۪بر بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد تھاونہٕ آمٕتۍ چھِ۔ تتہِ چھِ بھارتی قٲبض فوج کرٛیک ڈاون، گرٕ گرٕ تلٲشی تہٕ چھاپہٕ کاروٲیین دوران لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ نہ صرف توڑ پھوڑ کران، بلکہ کٲشِرۍ نوجوان چھِ رٹنہٕ پتہٕ فرضی جھڑپن ہٕنٛدِ بہانہٕ سٮ۪ٹھاہ بے دردی سان شہید کرنہٕ یِوان۔ بھارتی فوج چہِ امہِ دہشت گردی ہُنٛد مُدعا تہٕ مقصد چھِ کٲشِرۍ خوف زد کٔرِتھ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کرٕنۍ۔ ییٚلہِ زن 5 اگست کہِ غٲر جمہوری تہٕ یک طرفہٕ اقدام پتہٕ بھارتی سامرٲجی قانون مقبوض جوٚم تہٕ کٔشیٖرِ منٛز نافذ کٔرِتھ چھِ بھارت نہ صرف کٲشرٮ۪ن مُسلمانن ہٕنٛز غٲلب اکثریت اقلیتس منٛز تبدیل کرنٕکۍ اقدام کران، بلکہ نریندر مودی حکومت چھِ پننِس RSS کِس ہندو نسلی تہٕ مذہبی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ مقبوض جوٚم تہٕ کٔشیٖرِ ہُنٛد اسلٲمی کلچر تٲنۍ انڈینائز کرنٕکۍ یچھ منصوبہٕ ورتاوان۔ مگر تمام تر ظلم و ستم، بھارتی سامرٲجی یچھ پالیسیو تہٕ بے حد مشکلاتو باوجود چھِ کٲشِرۍ پننہِ وطنٕچہِ بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنہٕ حوالہٕ پُرعزم۔ کٲشرٮ۪ن چھُ وۄنۍ ایمان کِس حدس تامتھ یہِ یقین سپُدمُت زِ شہیدن ہٕنٛز لازوال تہٕ بے مثال قۄربٲنی سپدن نہٕ ضایع۔ امی یقین تہٕ یژھ تہٕ پژھِ سۭتۍ چھِ کٲشِرۍ بھارتٕچہِ جبری غلٲمی خلاف پنٕنۍ جدوجہد آزٲدی جٲری تھٲوِتھ۔ کٲشِرۍ کرن نہٕ کُنہِ تہِ صوٗرتہٕ بھارتی جبری غلٲمی یا 5 اگست کہِ اقدام پتہٕ نافذ کرنہٕ آمُت بھارتی سامرٲجی نظام قبوٗل۔ کٲشِرۍ دِن نہٕ مودی حکوٗمتہٕ کٮ۪ن ہندوتوا ایجنڈس پوچھر دِنہٕ کٮ۪ن سامرٲجی اقداماتن کُنہِ تہِ صوٗرتہٕ کامیاب سپدن۔ کٲشِرۍ چھِ پننہِ آزٲدی حوالہٕ مُتحد تہٕ بھارتی جبری غلٲمی نِش نجات حٲصِل کرنہٕ باپتھ ذہنی، فکری تہٕ عملی طور کُنہِ تہِ حدس تام گژھنہٕ باپتھ تیار۔